حضرت اویس قرنی رحمت اللہ علیہ رضوان۔ کمو منٛز؟ اللہ اکبر۔ مگر کینٛہہ تواریخ دان لیکھان، یِم ہسا آیہِ در شہرِ مدینہ دیدار کرنہٕ خٲطرٕ رسول اکرم۔ تُہۍ چھا ییٚتی؟ کم؟ حضرت اویس رضی اللہ عنہ علیہ رضوان۔ ییٚلہِ اوٚت وٲتۍ، اتہِ وٕچھکھ صحابن ہٕنٛز جماعتھا بِہِتھ، مگر اتہِ وٕچھُکھ نہٕ جلوٕ گر رسول اکرم۔ اتی فرماوان اویس قرنی رضی اللہ تعالیٰ عنہ دپان یِمن یارن، اے نبی صٲبنیو صحابو، ہتا مےٚ دیٖتو جواب، نبی پاک صلی اللہ علیہ وسلم کتہِ چھِ؟ فرمووُکھ، اے اویس، ہتا تِم درٛاے اوٗرۍ، وجہ کیٛاہ، دلیل کیٛاہ؟ دوٚپنکھ، ہتا بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت، ملاقات کرنہٕ باپتھ آیاس۔ مےٚ دوٚپ، دیٖدار کر تہٕ واپس نیرٕ۔ اَنا کانٛہہ پرواے چھُنہٕ، تشریف تھٲیِو، یِنہٕ وٲلۍ آسن جناب محمد رسول اللہ۔ لیکن کتابن اندر آمُت، اویس قرنی ییٚلہِ پراران پراران گوٚو، پراران پراران گٔے، ییٚلہِ واریاہ کالس پرارے، یام تھٲوٕکھ سلام جناب محمد رسول اللہ۔ فرمونکھ، ہتا نبی صٲبنیو صحابو، ہتا مےٚ تہِ ؤنۍزیو وۄنۍ سلام حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دٔپۍزیوس ٹاٹھۍ نبی قرنہِ پٮ۪ٹھ اوس آمُت سٲیلہ، ناو چھُس اویس قرنی، سُے حض اوس آمُت دیٖدار کرنہٕ خٲطرٕ، مگر تِم حض درٛایہِ واپس۔ خبر نبی ما دَپہِ واپس کیٛازِ درٛاو؟ دٔپۍزیوس تٔمۍ حض ووٚن، مےٚ چھِ گرِ موج نودوان۔ مےٚ چھِ گرِ موج نودوان، تٔمِس چھُم پٮ۪وان ٲسس منٛز لُقمہٕ ترٛاوُن۔ ہتا میانہِ طرفہٕ کٔرِو سوال میٲنِس پایہِ بٔرِس حبیب صلی اللہ علیہ وسلم۔ دٔپِس تٔمۍ حض تھٲونَے سلام۔ دوٚپنَے، مےٚ چھِ پٮ۪وان موج نٮ۪بر کرٕنۍ، مےٚ چھِ پٮ۪وان موج کھیٛاوناوٕنۍ، مےٚ چھُ پٮ۪وان ماجہِ اناج آپراوُن۔ ہتا وٕنکیٚنُک جوانٕے مٲلِس تھپھ کٔرِتھ نٮ۪بر کران، ہتا وٕنکیٚنٕچ کورِ نَے ماجہِ تھپھ کٔرِتھ نٮ۪بر کران، بتہٕ آپراونٕچ نہ چھنہٕ کتھے۔ کِنہٕ چھےٚ؟ کتھ کر سا۔ زبان دے۔ ہاں؟ اللہ اکبر۔ گوٚو واپس۔ یپٲرۍ اوٚن تشریف رسول اکرم۔ صحابو کوٚر عرض، نبی نہ حض، یہِ کوتاہ نادان چھُ۔ سُہ آو تتہِ پٮ۪ٹھ تُہُنٛد دیٖدار کرنہٕ خٲطرٕ، مگر دیٖدار کرنے گوٚو واپس۔ یِتھے پٲٹھۍ درٛاو واپس۔ اَن وجہ کیٛاہ، دلیل کیٛاہ؟ واپس کیٛازِ درٛاو؟ اَن حض ٹاٹھۍ نبی، تٔمۍ حض دوٚپ، مےٚ چھِ موج نودوان، مےٚ چھِ موج کمزور، مےٚ چھِ موج سٔجِم، تٔمِس چھُم پٮ۪وان زار دیُن۔ سُہ حض گوٚو واپس، مگر تُہُنٛد دیٖدار حض ترٛووُن۔ فرمونکھ میانیو صحابو، یہِ تٔمۍ کوٚر تہِ کوٚرُن پوٚز، یہِ تٔمۍ کوٚر تہِ کوٚرُن حق، مگر زمانہ، دوٚیِم روایت لیکھان، زمانہ ووت یُتھ، میٲنۍ نبی اکرم صلی اللہ علیہ وسلم تُل پنُن جُبے مبارک، یہِ دیُتُن عمر فاروق اعظمس، یہِ دیُتُن علی المرتضیٰ ہس، دوٚپُن، علی عمر، تمہارے زمانے میں ایک شخص آئے گا، اس کا نام اویس ہوگا، قبیلہ قرن ہوگا۔ یہ دوسری روایت ہے۔ ہتا یہِ دیٖزیو میون جُبے مبارک تٔمِس، نبی پاکن ہُنٛد جُبے مبارک۔ بیٚیہِ کرنٲیزیو تٔمۍ سٕنٛدیو دستہِ مبارک، تُلنٲیزیون تھوٚد، تٔہنٛدِ دہنہٕ کرنٲیزیو میانہِ اُمتہٕ خٲطرٕ دعایہِ مغفرت۔ تہنٛدِ دہنہٕ کرنٲیزیو میٲنِس اُمتس دعایہِ مغفرت۔ اللہ اللہ، عمر فاروق اعظم تہِ ووتُن واپس، دوٚپنس، میانہِ تاجدار، بہٕ چھُس صحابی، سُے آسہِ تابعیٖنو منٛز، بہٕ کرا دعا کِنہٕ سُہ کرِ؟ دوٚپُن، نہ نہ، دعا کرنٲے تہنٛدے دہنہٕ، تٔمِس چھُ آسان دعا کرنَے، تٔمِس چھِ آسان اتھٕ بۄن کُن ترٛاونَے، تٔمۍ سُنٛد دعا چھُ آسان خۄدایَن قبوٗل کوٚرمُت۔ ہتا میانہِ محبوب، دلیل کیٛاہ؟ وجہ کیٛاہ؟ تٔمۍ سُنٛد دعا کیٛازِ کران پروردگار برونٛٹھٕے قبوٗل؟ دوٚپُن، تٔمِس چھِ آسان اتھٕ بۄن ترٛاونَے، خۄدایَن چھُ آسان تٔمۍ سُنٛد دعا قبوٗل کوٚرمُت۔ میانہِ محبوب، وجہ کیٛاہ؟ دوٚپُن، ماجہِ ہٕنٛز خدمت کران کران۔ ماجہِ ہٕنٛز خدمت۔ ہے، وَن سا، ماجہِ ہٕنٛز خدمت۔ یُتُے نہٕ کینٛہہ، سبحان اللہ۔ اکھ روایت چھِ، قیامتُک دۄہ گژھِ برپا۔ قیامتُک دۄہ گژھِ۔ اویس قرنی رضی اللہ عنہ، أمِس یِوان، نیر سا جنتس۔ یہِ گژھِ جنتس، ییٚلہِ جنت کِس دروازس نزدیٖک واتہِ، آلو یِیَس وننہٕ، اویس، واپس آ جاؤ، مڑ جاؤ۔ ییٚلہِ یہِ واپس پھیرِ، خدایہِ کیٛاہ وجہ؟ رۄب دَپٮ۪س، ییٖتیٛاہ ژٕ یژھکھ، تیٖتیٛاہ نِکھ پانس سۭتۍ جنتس۔ ییٚتہِ چھِوا سٲری؟ لہذا پننٮ۪ن والدینن کیٛاہ کٔرِو؟ تو ؤنِو سٲری، کروا سٲری انشاءاللہ۔ ییٚمِس حظ زِندٕ چھِ۔ ہاں؟ دَپُس مٲلِس تہٕ ماجہِ بیٚیہِ حظ مومنن سان۔ مٲلِس تہٕ ماجہِ بیٚیہِ حظ مومنن سان۔ رٔجس نار یا رسول اللہ، اللہ صلی علیک یا رسول اللہ۔ تُل قلم لیکھاوُکھ مےٚ آزٲدی، دۄشوٕنی عالمن بنیم شٲدی۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔